یہِ چھُ صدائے حریت جموں کشمیر۔ ٹاٹھیو بوزن والیو، اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ حٲضِر۔ کرونا وبہس منٛز ہُرٮ۪ر سپدنہٕ باوجود چھُنہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر بھارتہٕ کٮ۪ن جبری حربن منٛز کانٛہہ کمی یِوان۔ گوٚژھ یہِ سپدُن کہِ کٲشرٮ۪ن بچاونہٕ حوالہٕ، علاج حوالہٕ، آکسیجن یا دوٚیِم یِم زن ضروٗریات چھِ، طبی عملہٕ حوالہٕ، کٲشرٮ۪ن گوٚژھ امہِ حوالہٕ ڈکھ تہٕ مدد سپدُن۔ نہ، بلکہِ چھُ اتھ وبہس منٛز تہِ بھارت ریاستی دہشت گردی تحت معصوم کٲشرٮ۪ن ہُنٛد خوٗن کٔرِتھ پننٮ۪ن عزٲیمن برونٛٹھ کُن انان، امیُک اظہار کران، بلکہِ بھارتی فوج چھُ کٲشرٮ۪ن ہٕنٛز قتل و غارت گری کٔرِتھ، دگہٕ مار کٔرِتھ پنُن من رنزناوان۔ یتھ روزدٔری منٛز تہِ چھُنہٕ تِمن کٲشرٮ۪ن ہُنٛد کانٛہہ پاسہٕ لحاظ کینٛہہ۔ یِہوٚے وجہ چھُ کہِ بھارت چھُ کٲشرٮ۪ن ہٕنٛدِس جانس پتہٕ لٔگِتھ۔ بوموارِ دۄہ آیہِ سوپورٕ زٕ نوجوان سیٚدِ سیوٚد شہید کرنہٕ۔ یِتھے پٲٹھۍ چھِ اکہِ رپورٹہٕ مُطٲبِق 1994 پٮ۪ٹھ یوکُن 95,776 کٲشِرۍ مارنہٕ یِوان۔ یِمن مارٕ سپدیمتٮ۪ن منٛز چھِ قریباً 90% تِم کٲشِرۍ، تِم معصوم لُکھ، یِم زن دٔرِن سپد بھارتی فوج کہِ طرفہٕ کریک ڈاؤنس منٛز، انہِ کھلہِ فائرنگ سۭتۍ، جعلی گرفتٲرین تحت، پتہٕ مقابلن منٛز شہید آیہِ کرنہٕ۔ بھارت چھُ چونکہ اعلانین تہِ یا سیٚدِ سیوٚد تہِ کٲشرٮ۪ن ہُنٛد دُشمن آسنُک اعلان کران، اس لیے چھُ کرونا وبا تہِ کٲشرِس عوامس خلاف بطور ہتھیار آزماونہٕ یِوان۔ سُہ گوٚو، اکہِ طرفہٕ چھُ کروناہس نِش بچاو کِس ناوس پٮ۪ٹھ یا بہانس تحت اجتماعی پروگرامن منٛز روٚٹ کرنس اور اتھ سۭتۍ سۭتۍ نمازِ جنازٕ ٲسِن، نمازِ جمعہ ٲسِن، اجتماعات ٲسِن، تِمن پٮ۪ٹھ پابندی عٲید یِوان سپنہٕ۔ دوٚیمہِ طرفہٕ چھُ یِہوٚے سامراج فوج کہِ ذٔریعہٕ حیلہٕ بہانن تحت درجن واد نوجوانن یِکوٹہٕ نہ صرف گرفتار کران، بلکہِ یتھ تھانس یا عقوبت خانس منٛز صرف 50 نفر تھاونٕچ گُنجٲیش چھِ، تتہِ چھِ 500 پٮ۪ٹھ 1000 کٲشِرۍ نوجوان یِکوٹہٕ بند یِوان کرنہٕ۔ کتہِ گٔے سُہ سوشل ڈسٹنس، ییٚمہِ خٲطرٕ کٲشرٮ۪ن دگمار سپدان چھُ؟ اس لیے ہٮ۪کو أسۍ ؤنِتھ کہِ نریندر مودی چھُ کٲشرٮ۪ن باپتھ کرونا کھۄتہٕ تہِ زیادٕ خطرناک، کرونا کھۄتہٕ تہِ زیادٕ مہلک، اور ییٚمۍ زن نہ صرف کٲشرٮ۪ن ہُنٛد زِندٕ روزُن کرٛیوٗٹھ بنوومُت چھُ، بلکہِ چھُ پرٛٮ۪تھ سوٚترِس پٮ۪ٹھ کٲشرٮ۪ن ہٕنٛز نسل کُشی تہٕ کٲشرٮ۪ن تباہ تہٕ برباد کرنٕکۍ انتہٲئی یچھ منصوبہٕ ورتاوان۔ ییٚمہِ کتھِ تہِ سۭتۍ ہیٚکہِ تصدیق سپدِتھ کہِ یوٗت بھارتس اندر کرونا وبہن تبٲہی مچٲو، تیوٗت چھِ زیادٕ کھۄتہٕ زیادٕ کٲشِرۍ، خاص طور سٲنۍ سیٲسی قٲدۍ وٕچھِو تُہۍ، یِمو منٛز بیشترن ہٕنٛدِ حوالہٕ عدالتو رِہٲیی ہٕنٛدۍ احکامات بارہا دِتمٕتۍ ٲسۍ، اور یِم سیٲسی قٲدۍ چھِ کٔشیٖرِ ہٕنٛدیو جیلو منٛز بھارتہٕ کٮ۪ن جیلن کُن سوزنہٕ یِوان، تِکیازِ بھارتس منٛز چھُ پرٛٮ۪تھ طرفہٕ کرونا وبہن تبٲہی مچٲومٕتۍ۔ یتھ تحت زن پٔتمیو دۄہو ریاستٕکۍ 31 سیٲسی قٲدۍ بھارتی ہریانہ کرنال جیلس کُن سوزنہٕ آیہِ، ییٚتہِ زن گۄڈے کرونا وبہن آسٲنی سان لُکن پھش چھُ پھیورمُت۔ یہِ کتھ گژھِ تٲریخس منٛز درج روزٕنۍ کہِ ییٚلہِ دُنیا کروناہس عالمی سطرس پٮ۪ٹھ اتھ خلاف جنگ لڑان اوس، نریندر مودی اوس تمہِ وِزِ تہِ اتھ وبہس کٲشرِس عوامس خلاف بطور ہتھیار آزماوان۔ دراصل چھُ اتھ پٔتۍ کِنۍ نریندر مودیَس سُہ کشمیر تہٕ مسلم دشمن ایجنڈا، یتھ منٛز کٲشِرۍ مسلمان ختم کرٕنۍ مقصد چھُ، تہٕ یتھ منصوبس تحت ریاستی ادارو منٛز کٲشرٮ۪ن ہُنٛد زیادٕ کھۄتہٕ زیادٕ حق تہٕ قیادت منسوخ کٔرِتھ تِمن جاین بھارت پٮ۪ٹھٕ ہیٚنٛدۍ ییٚتہِ مسلط چھِ یِوان کرنہٕ۔ کٲشِرۍ مُلٲزِم برطرف کٔرِتھ چھِ ہندو بیوروکریسی کٲشرٮ۪ن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ مسلط یِوان کرنہٕ۔ عالمی برادری پزِ برونٛٹھ کُن یِتھ۔ بی جے پی کہِ طرفہٕ کٔشیٖرٮ۪ن خلاف یُس زن یہِ سپدن واجِنۍ یۄس منصوبہٕ بندی چھِ، اتھ روٚٹ کرُن، تاکہِ بچاو سپدِ تمہِ مظلوم قومُک، یِہُنٛد حقِ آزٲدی منٛگُن بھارتی سامراجن جُرم چھُ بنوومُت۔